السلام علیکم ٹاٹھیو بچو، وۄمید چھم تُہۍ ٲسِو اصل پٲٹھۍ۔ آز چھِ أسۍ کٔہمہِ جمٲژ ہُنٛد بیٛاکھ سبق ہٮ۪تھ آمٕتۍ، یَتھ زَن ناو چھُ سون وطن۔ ؤلِو وٕچھو اَمِکۍ یِم الفاظ: مالِنۍ کھیوٚن، نُندٕ بون، کانٛچھان، جایُن۔ یہِ چھُ سون وطن، یہِ چھُ سون وطن۔ یہِ چھُ چون وطن، یہِ چھُ چون وطن۔ لل دٮ۪دِ ہُنٛد مالیُن کرٛون وطن، نُندٕ ریٚشہِ سُنٛد جایُن پرٛون وطن۔ باغن تہٕ کۄہن ہُنٛد نُندٕ بون، باغن تہٕ کۄہن ہُنٛد سون وطن، ناگن تہٕ کۄلن ہُنٛد سون وطن۔ اَسہِ ٹوٹھ پنُن نُندٕ بون وطن، اَسہِ کانٛچھان باغن تون وطن۔ بچو، یہِ ٲس لۄکٕٹ نظمہٕ ہنا، وۄمید چھم تۄہہِ آسِوٕ یہِ پسنٛد آمٕژ۔ یہِ کٔرۍزیو اصل پٲٹھۍ یاد، یہِ چھُ واریاہ اصل نظم۔ فی امان اللہ۔ اگر تُہۍ یتھ چینلہِ پٮ۪ٹھ نٔے چھِو، تیٚلہِ کٔرِو یہِ چینل گۄڈٕ سبسکرایب، بیٚیہِ دبٲیِو اَتھ یہِ بیل آیکَنَس پٮ۪ٹھ کلِک، تاکہِ تۄہہِ مِلیو لیٹسٹ ویڈیوَن ہٕنٛز اپڈیٹ۔